بہٕ اوسُس آز برونٛٹھ 5-10 ؤری نہ زیادٕ مےٚ باسان۔ ماشاء اللہ، رب گژھِ مہربان، انشاءاللہ، از رحمتٕچ بٲرِش تہِ لٲجِن۔ آہا، خدایا، مہربان گژھ سارنٕے پٮ۪ٹھ۔ کیٛاہ فرمو؟ یہِ ہسا یہِ، بہٕ اوسُس لۄکُٹ، گاڑِ ہُنٛد اوس نہٕ مےٚ انتظام۔ 10-15 ؤری مےٚ باسان زیادٕ آسہِ گوٚمُت، گٲڑۍ ٲس نہٕ مےٚ کینٛہہ۔ أسۍ ٲسۍ أکِس بیٚیِس وۄنۍ ہٮ۪وان یِتھ پٲٹھۍ ہُہ یہِ وغیرہ، مگر چوٗنٛکہِ ضروٗرت ٲس زیادٕ ہورٕ یورٕ پھیرُن، تھورُن، ذِمہٕ دٲری، ہُتھ واتُن، یوٚت واتُن۔ پتہٕ گوٚو مےٚ خٲہِش، مےٚ دوٚپ، وۄنۍ کیٛاہ کرو؟ گُنجٲیِش چھَنہٕ، گٲڑۍ گٔژھ آسٕنۍ، ضروٗرت چھِ حالات حاضرہ۔ تہٕ مےٚ اوس اَتہِ بُزرگ اکھ، تِمن دۄہن ٲس نہٕ مےٚ باضٲبطہٕ سلسلہٕ وغیرہ، تیوٗت اوس نہٕ مےٚ اَمیُک تعارُف کینٛہہ۔ یِتھَے پٲٹھۍ ٲسۍ أسۍ تہِ عام پٲٹھۍ گژھان کٲنٛسہِ خٲر دٲے خٲرا وغیرہ کرناونہٕ خٲطرٕ۔ گۄہنہٕ اوس بُزرگ اکھ چھُپِتھ، یَتھ وَنان چھُپِتھ رُستُم۔ بَب ٲسۍ تٔمِس وَنان، یہِ چھُ گۄہن یَپٲرۍ ویرناگ سایڈَس۔ مےٚ اوس کٔمۍ تام دیُتمُت تٔمۍ سُنٛد تعارُف۔ اَکہِ دۄہ اوس میون گرٕ تہِ، سون گرٕ آمُت، میٲنۍ بٔڈۍ بَبَن اوس سُہ گرٕ تام اوٚنمُت گرٕ، تہٕ زیادٕ اوس نہٕ مےٚ تعارُف کینٛہہ۔ تہٕ مےٚ چھُ یاد، بہٕ چھُس نہٕ یہِ تعریٖف پانَس کران کینٛہہ، البتہ تحدیثِ نعمت، یعنی نعمتُک اظہار کرُن چھُ جٲیِز، خۄداے سُنٛد شُکران کرنہٕ خٲطرٕ۔ مےٚ ٲس اصلی وَنٕنۍ گاڑِ پٮ۪ٹھ کَتھ، مگر یہِ پیٚیہِ مےٚ بیٛاکھ کَتھ ذہنَس یاد۔ مےٚ چھُ یاد، بہٕ اوسُس لۄکُٹ شۄنٛگِتھ، تِمَن اوسُس نہٕ بہٕ یور آمُت پَرنہٕ خٲطرٕ کینٛہہ۔ یعنی مدرسَس منٛز اوس مےٚ دٲخلہٕ کوٚرمُت کینٛہہ، شاید کینٛہہ سٔتمہِ ٲٹھمہِ کِنہٕ کیٛاہ اوسُس بہٕ پَران تِمَن دۄہَن۔ بہٕ چھُس گَرِ، یہِ پیٖر صٲب آو یِہوٚے عوب صٲب، ییٚمۍ چھِ اَتہِ ہیٚرِ کَنہِ چھِ أسۍ پرٛون مکان اَکھ، اَتی شۄنٛگِتھ، میون بٕڈِ بَب شۄنٛگ أمِس أتھی۔ تہٕ أمۍ تھوٚو پانَس تٔکیہِ پٔتۍ کِنۍ تہٕ بیوٗٹھ۔ بہٕ چھُس شۄنٛگِتھ، أمۍ دوٚپ بَبَن، "وَلہٕ سا شۄنٛگ گوٚبرا ژٕ تہِ آز ییٚتھی۔" بہٕ تہِ شۄنٛگُس، بہٕ ییٚلہِ شۄنٛگُس، بٕڈِ بَب میون روٗد بَڑٕ، تِم ٲسۍ ہُشیار، حالانکہ اَن پَڑھ ٲسۍ، مگر ہُشیار ٲسۍ تِم، خدمتَس منٛز أمِس۔ پَتہٕ ووٚن مےٚ بٕڈِ بَبَن صُبحَس، یہِ ہسا ووت راتھ کیُتھ، اَتہِ چھِ اَسہِ زیارت، یہِ ہسا گوٚو توٚت، آو تَتہِ راتھ کیُتھُے پھیٖرِتھ یہِ بُزرگ۔ تہٕ مےٚ چھُ یِہَن چھُ مےٚ پانَس وۄنۍ یاد، صُبحَس ییٚلہِ فجرُک ٹایم ووت، مےٚ آو وۄنۍ بٕڈِ بَب، دوٚپُن، "بیٹا، وۄتھ سا تھوٚد، گوٚبُر ؤتھِو نٮ۪ماز پٔرِو۔" یہِ چھُ مےٚ بٕڈِ بَب، مےٚ چھُ وٕنکیٚس برابر بالکل یاد، مےٚ چھُ اللہ تعالیٰ سٕنٛدِ ثواب پرٛٮ۪تھ کُنہِ کَتھِ دیُن، اللہ تعالیٰ بچٲیِن اَپزِ نِش کُنہِ قٕسمُک۔ یُتھُے مےٚ بٕڈِ بَب چھُ وَنان، "وۄتھ سا تھوٚد،" مےٚ چھُ یہِ بالکل یاد وٕنکیٚس، یہِ بُزرگ چھُ أمِس وَنان، دَپان چھُس، "دِس شۄنٛگنہٕ، کیٛازِ تُلہِ ہَن تھوٚد؟" دوٚپُن، "نٮ۪ماز پَرِ۔" دوٚپنَس، "یہِ پَرِ نہٕ پانَے ہوت کینٛہہ، یہِ پَرنایہِ دُنیاہَس نٮ۪ماز۔ اللہ گواہ، مجھے خدا گواہ ہے اس بات پر۔" یہِ چھُ سٔتمہِ کِنہٕ ٲٹھمہِ اوسُس بہٕ تَمہِ دۄہ پَران۔ یہِ بُزرگ چھُ وَنان، دَپان چھُس، "دِس شۄنٛگنہٕ، یہِ چھُ وۄنۍ لۄکُٹ، یہِ پَرِ نہٕ پانَے ہوت کینٛہہ، یہِ پَرنایہِ دُنیاہَس نٮ۪ماز۔" یہِ پیوٚم أمۍ سٕنٛز تھوڑا تعارُف دیُن کہِ کَمہِ نوعیتٕچ شخصیت ٲس یہِ۔ فرماوان، یہِ حظ یہِ مےٚ چھُ پانہٕ یہِ مُشاہدٕ، بہٕ ییٚلہِ أمِس نِش گوس، یہِ چھُ ییٚتہِ اسلام آباد، چیٖنی چوک چھُ کاندُر اکھ، أمۍ سُنٛدُے گرٕ چھُ۔ مےٚ کوٚر معلوٗم، مےٚ کوٚر رٲبطہٕ، دوٚپُکھ، سُہ چھُ فلٲنۍ جایہِ، جمعہ چھُ، بہٕ آس مُلاقات کرنہِ۔ یہِ ہسا ووت اسلام آباد، بہٕ گوس مُلاقات کرنہِ۔ یہِ چھُ وۄنۍ اَمہِ پتہٕ معاملہٕ، ییٚلہِ بہٕ یَتھ سلسلس کُن آس، ژھُنم تہٕ پتہٕ دٔلیٖل چھِ یہِ۔ بس، گٲڑۍ ہُنٛد چھُ سسٹمٕے، آو ضروٗرت چھُ، بہٕ گوس أمِس، مےٚ کوٚر مُلاقات۔ تہٕ دوٚپُن، تۄہہِ وَنیٛاوٕ ٲدۍ، بہٕ واتہٕ، مےٚ دوٚپُس، نہ حظ، گٲڑی چھَنہٕ، مےٚ پیوٚو دوٗرِ پٮ۪ٹھ، بہٕ اوسُس کیٛاہ تام جمعہ پَرنہِ کِنہٕ کیٛاہ، مےٚ گوٚو ژیر، دۄیہِ خٲرا کٔرِتھ، مےٚ گٔژھ گٲڑۍ آسٕنۍ، یِمَے لفظ ؤنۍ مےٚ۔ مےٚ گٔژھ گٲڑۍ میلٕنۍ، اَمہِ غرضہٕ خٲطرٕ مےٚ لَگہِ ہا ضروٗرت، چوٗنٛکہِ دیٖنی ذِمہٕ دٲری چھِ زیادٕ۔ یہِ ووت، دوٚپُن، صدرَس نِش دِکھا راتھ۔ یِہوٚے لفظ چھُم اصلی وَنُن۔ صدرَس نِش، مےٚ ما آو یہِ ذہنَس منٛزٕے۔ مےٚ دوٚپ، بہٕ کَتہِ گژھٕ کٔشیٖرِ ہِنٛدِس صدرَس نِش، گژھٕ بہٕ أمِس، بہٕ دَپَس، مےٚ دِ، بہٕ ہسا بیٚہمَے تہٕ مےٚ دِ گٲڑۍ۔ مےٚ آو نہٕ زَن تہِ یہِ ذہن۔ مےٚ دوٚپُس، حضرت بب، کٔمِس صدرَس نِش؟ دوٚپُن، علمدارَس نِش۔ سبحان اللہ، اللہ، یِمَے لفظ۔ دوٚپُن، صدرَس نِش۔ یُتھُے گۄڈٕ وۄنۍ أمِس توٚر، أمۍ دوٚپ، أمِس تَرِ پانَے فِکرِ، مگر مےٚ آیہِ نہٕ جلدی یہِ کَتھ سَمٕجھ۔ مےٚ دوٚپ، نہ حظ، مےٚ آیہِ نہٕ سَمٕجھ، بہٕ کٔمِس صدرَس نِش؟ دوٚپُن، علمدارَس نِش دِکھا راتھ۔ مےٚ دوٚپ، نہ حظ، ییٚلہِ تُہۍ ؤنِو۔ دوٚپُن، اَکھ راتھ دِ، گٲڑۍ بَنہِ پانَے۔ اور یہی ہوا ہے۔ اللہ گواہ، وہی ہوا ہے۔ یہِ چھُ اکھ روحٲنی سلسلہٕ اکھ، لہذا ہر کسی کی سمجھ میں آنا یہ چیزیں بڑی مشکل بات ہے۔ اللہ تعالیٰ کٔرِن اَسہِ روحٲنیتُک معاملہٕ عطا، تاکہ اَسہِ ترن یِم اصلیت چہِ رازٕ کتھٕ۔ تہٕ یی پیوٚم ییٚتہِ شعرس پٮ۪ٹھ یاد، دوٚپنس، اللہ، دوٚپُس شٲعرن، دوٚپنس، چھُکھ ژٕ وٲے۔